حظ پریشان او بہٕ نہ آسہٕ عدنانس سۭتۍ کتھ کران کیازِ او بہٕ گٔیس راتھ کوٗر وٕچھنہِ آ او تٔمۍ سۭتۍ مٲلِس ماجہِ تہِ آوُس بہٕ پسند تٔمِس کورِ تہِ آوُس بہٕ زبردست پسند او مگر تٔمۍ سۭتۍ مٲل ماجہِ دوٚپ سون گوبر کیاہ کٲما کاران کران ووٚتھُکھ دوٚپُکھ یہِ چھُ کران تُرکِش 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 کیاہ گوٚو دوٚپتس سُہ چھُ گُرۍ چلاوان اگر ژےٚ زنان ؤنی ودا ودا ژےٚ چھی نہٕ میون مۄبتہٕ ژےٚ کیاہ بٔجی گوٚو او یار ژےٚ چھا پتہ مےٚ کیاہ پزِ کرُن کیاہ مےٚ پزِ ژےٚ ما رۄپیہِ ساس کڑُن دیُن تٔمِس دپُن رٹھ ان کُنہِ جایہِ فراک سوٗٹا امیُک مطلب کیاہ گوٚو او یار ژےٚ چھا پتہ تٔمۍ آسہِ کٲنٛسہِ زٔنۍ وٕچھمُت نوٚو فراک سوٗٹا لٲگِتھ وٕچھمُت میون خانٛدار چھُ مےٚ سۭتۍ مۄبتے کران ژےٚ پگلا کیاہ تھٲے ژےٚ کٲشِر شعرا ون حظ وسیٖما تیٚلہِ وَنا بہٕ کٲشِر شعرا مےٚ مگر لٲیِو زبردست شعرا اَنہٕ یارا ماروتی دۄنوَے چلاوو راتھ ٹپاوو جنگلس منٛز وۄنۍ چھا چھُکھ نہ ایسا مونی چھُ بہٕ کیاہ زٔنۍ چھُسا بیٚکھان زبردست شعرا ون مسس کر تِلہٕ کنگوٗ أچھن لاگ گاگل دُشمن کرُکھ پاگل او وسیٖما ہو ژٕ کیاہ کران ڈوٗنۍ کُلِس پٮ۪ٹھ او بہٕ گٔیس نہ راتھ گۄڈنِکۍ دۄہ سکوٗل او تتہِ اوٚن ماسٹرن دوٚپُن ڈوٗنۍ کُلِس پٮ۪ٹھ أنۍ ژےٚ 10 جُملہٕ لیکھِتھ ڈوٗنۍ کُلِس دوٚپُن ڈوٗنۍ کُلِس پٮ۪ٹھ تٔمۍ آسہِ ووٚنمُت ڈوٗنۍ کُلۍ کِس بارس منٛز 10 جُملہٕ لیکھِتھ او یارو تۄہہِ ونمو بہٕ سوال اکھ تُہۍ دِیوا مےٚ اتھ جواب او تُہۍ ؤنِو مےٚ سُہ کُس چیٖز چھُ یُس کھٮ۪نہٕ ورٲیی چھُ ٹوٹھ لگان بہٕ کیٛاہ ونان ہے کھٮ۪نہٕ ورٲیی کُس چیٖز لگے ٹیوٚٹھ کھٮ۪نہٕ وَرٲے کانٛہہ چیٖزٕے ٹیوٚٹھ لگان او پوٚز چھُ نہ ٹیوٚٹھ لگان تۄہہِ کیٛاہ وَنان یہِ اَتہِ کیاہ پوٚز وَنُن چھُ نہ ٹیوٚٹھ لگان پاگلٕے کیٛاہ پاگلٕے کیٛاہ